مٲلِو، بوٗزُو سا۔ ہے، خۄدا سا روٗدُے نہٕ کِہیٖنۍ۔ ہے، ماجہِ، اَتھ سا نہٕ کینٛہہ۔ بہٕ کیٛاہ ماجہِ، یہِ کیٛاہ ماجہِ، یہِ کیٛاہ داغ، یہِ کیٛاہ داغ ماجہِ، ماجہِ، ہے، بوٗزُو سا، ہے، ہے، مےٚ کوٚر تۄہہِ اللہ تعالیٰ کَرِ رحم، رحم کَرِ رۄب۔ ہے، مےٚ کوٚر تۄہہِ اِنصاف۔ ژوٗر کوٚر تۄہہِ سٲرسٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، اکھ دُکھ بری خبر تۄہہِ تام بہٕ واتناوان۔ بہٕ چھُس تُہُنٛد میزبان الیاس پامپرٕ پٮ۪ٹھ موٗجوٗد۔ تُہۍ وٕچھِو، صفے ماتم چھُ وٕنکیٚس لدو پامپرس اندر، ییٚتہِ زن مکان نار کہِ وٲردات سۭتۍ خاکستر گوٚو۔ یہِ وٕچھِو تُہۍ، عیال چھُ سورُے پریشان۔ وٕچھِو، پوٗرٕ گامُک گام چھُ ییٚتس موٗجوٗد اور أسۍ ہاوو تۄہہِ تمام تر ویجولز، لیکن ویڈیو کرن سٲری شیئر۔ اَسہِ چھِ یہِ لایو سٹریم تَوَے واتناوان تۄہہِ تام، تاکہِ یۄس زَن یہِ فیملی وٕنکیٚس گرٕ روٚس گٔے، یِمن واتنٲیِو تُہۍ مدد، پوٗرٕ مدد چھِ کَرٕنۍ۔ ناظرین و سامعین، اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلامت۔ ویڈیو کرن وٕچھنَس سۭتۍ سۭتۍ واریاہ زیادٕ شیئر حظ۔ یہِ وٕچھِو تُہۍ، سورُے گام چھُ ییٚتٮ۪س وٕنکیٚس موٗجوٗد حظ، اور حالات چھِ واریاہ زیادٕ ابتر یَتھ گامَس اندر۔ وٕنکیٚس مکانَس روٗز نہٕ، مکانَس اندر روٗد نہٕ کِہیٖنۍ۔ اور تُہۍ وٕچھِو، کورِ بازر چھُ وٕنکیٚس پتھر حظ، اور یِم گٔے ییٚمہِ گرٕکۍ افراد۔ ناظرین، وٕچھِو حظ، بستر تام روٗد نہٕ یِمن کِہیٖنۍ حظ۔ یہِ دِیِو تُہۍ نظر مکانس کیٛاہ وٲردات چھُ سپدیومُت نار کہِ سبب، اور سورُے گام چھُ وٕنکیٚس ییٚتٮ۪تھ موٗجوٗد۔ اَسہِ چھِ تۄہہِ تام یِہِنٛدۍ اکاؤنٹ نمبرز واتنٲومٕتۍ، اور فون نمبر اکھ چھُ یَتھ اَسہِ لیوٗکھمُت چھُ، کنفرمیشنہِ خٲطرٕ ہیٚکِو تُہۍ کال کٔرِتھ۔ بیٛاکھ فون نمبر یُس زَن گۄڈٕنٮ۪تھ چھُ اَسہِ مینشن کوٚرمُت، تَتھ